لول چون آمو ہا شوٗبوٕنہِ، أسۍ چون جمال وٕچھنہِ آے۔ اللہ علیک یا رسول اللہ۔ نازُک بدنس، کوتاہ نازُک، کوتاہ نازُک۔ روح کوتاہ نازُک چھُ۔ اگر 1 کوینٹل چھُ انسان، روح درٛاو، سُہ آسہِ بیٚیہِ تہِ 1 کوینٹلٕے۔ اتھ چھُنہٕ وزنٕے کینٛہہ۔ یہِ چھُنہ لطیف، لایٹ، نازُک، باریٖک۔ مےٚ چھُ کُتُبن اندر پوٚرمُت، ییٖژاہ 72 قطبن ہٕنٛز روحانیت چھِ نازُک، تمہِ کھۄتہٕ زیادٕ نازُک چھُ نبی سُنٛد بدنِ نازنیٖن۔ نازُک بدنس اتھ سیٖمن تنہِ، قربان لگہوے سر تا پاے، دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھُنہِ، أسۍ چون جمال وٕچھنہِ آے۔ اللہ علیک یا رسول اللہ۔ دوٗرِ دوٗرِ وٕچھمکھ سانہِ اسلام آبادُک۔ سبحان اللہ۔ سٕہہ مرحوم ڈاکٹر قاضی نثار۔ تِم ییٚمہِ ساتہٕ یہِ کلام ٲسۍ پران، تِم ٲسۍ ونان، بہٕ ہسا ہٮ۪کہٕ ؤنِتھ، آقا علیہ الصلوۃ والسلام ییٚمہِ کنگوِ مُبارکہٕ سۭتۍ شانَے نازنیٖن ٲسۍ کران، بہٕ ہسا ہٮ۪کہٕ ؤنِتھ، تتھ کٔژ بٔرۍ چھِ۔ از چھُ تُہُنٛد گرد اویس قادری عرض کران، بہٕ ہٮ۪کہٕ ؤنِتھ، کۭتۍ مویہِ مُبارک ٲسۍ سفید تہٕ کۭتۍ ٲسۍ سیاہ۔ عفو، عفو۔ فقیٖر اوس میٖرک صٲب۔ سبحان اللہ، بہٕ کُس فقیٖر چھُس؟ یُس بابہٕ صبوٗرٕنۍ نِش، نذیٖر صٲبنِس محلس منٛز زیارت، گُر اوس تھاوان گٔنٛڈِتھ، پتہٕ اوس گرٕ پتہٕ گرٕ انان اورٕ یورٕ، پتہٕ اوس شامس تقریباً 35 درویشن کھیاوان تہٕ چاوان۔ تِمنٕے بُزرگن ہُنٛد سُہ گاش یِیِن واپس، سُے طریٖقہٕ یِیِن واپس۔ دوٗرِ دوٗرِ وٕچھمکھ ہا شوٗبوٕنہِ، ابرو کمان تیٖر لایان، ولہٕ حض سیٖنہٕ بودارے اتھ سِپر کنہِ، أسۍ چون آے۔ اللہ علیک یا رسول اللہ۔ زُلُف چھی رویس نقاب کنہِ، یِتھ آسہِ ماہس ابرٕ ژھاے، وَلہٕ حض موے تھاو پتھ کُن، وَلہٕ حض موے تھاو پتھ کُن، موے تھاو پتھ کُن۔ روے اسہِ ننہِ، أسۍ چون جمال وٕچھنہِ آے۔ اللہ علیک یا رسول اللہ۔ یار دود فاخر کوتاہ ونہِ آمتو عشقنہِ دود ہاے ہاے، لگیا ونہِ ہا کھٹیت، ونہِ ہا کھٹیت، ونہِ ہا کھٹِتھ کیٛاہ ونہِ؟ مولوی صٲبن دیُت فتوا، مگر منصور اوس دارس پٮ۪ٹھ تہِ نژان۔ سُہ اوس رقص کران دارس پٮ۪ٹھ، ہُہ اوس فتوا دِوان۔ فاخر دپان، 200 ؤری برونٛٹھ کٲشُر عٲلِم تہٕ کٲشُر نعت خان دپان، ونہِ ہے کھٹیت یہِ سِرماننہِ، أسۍ چون جمال وٕچھنہِ آے۔ اللہ علیک یا رسول اللہ۔ یا حیات النبی حیات امتس باعث نجات، سانہِ ذمہٕ وار یا رسول اللہ، سون کر حض چار یا رسول۔ غمزدہ دیو صدا ژٕ نیری مُد پان بوز۔ أسۍ حض پراران چھِ رحمتس چٲنِس۔ گوس برباد یا رسول اللہ، کرُم آباد یا رسول اللہ۔ اللہ رسول اللہ۔ مےٚ باسان بیٚیہِ زٕ ترٛےٚ بند پرو۔ دِوان چھُس ناد یا رسول اللہ، سوزُم امداد یا رسول اللہ۔ اللہ علیک یا رسول اللہ۔ یہِ چھِ اَسہِ دسترس قبوٗل کٔرِتھ، حٲضِرن رحمتٕچ نظر۔ اللہ علیک یا رسول اللہ۔ اللهم أنزل المقعد المقرب عندك۔ ہزاراں درود و ہزاراں سلام محمد، بود ورد جان و دلم صبح و شام، علیک الصلاة و علیک السلام۔ اغفر ذنوبنا یا غفار، استر عیوبنا۔ یا ستار زدنا رزقنا، ارحم حال۔